يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا علم لنا إلا ما علمتنا فعلمنا ما ينفعنا وزدنا علما. تمام تعریف، حمد، ثنا، تسبیح، تحمید، تقدیس وحدہ لا شریک رب العالمینس حق۔ بیٚیہِ چھِ سانہِ طرفہٕ درود و سلام نبی برحق محمد رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ۔ مےٚ چھُ زندگی منٛز آز گۄڈٕنِکہِ لٹہِ محترم و مکرم ریاض احمد وانی حفظہ اللہ سُنٛد درس بوٗزمُت یا تقریر ؤنِو تُہۍ۔ حقیقت چھِ یہِ کہِ یہِ یِمو فرموو چھُ کٲفی۔ تہٕ یُس یِمن اللہ تعالیٰ ہن لہجہٕ بیان کرنُک دیُتمُت چھُ، یا دوٚیمٮ۪ن الفاظن اندر یِم کٲشرِ مثال یِہنٛدِ دہانہٕ مُبارک آسہِ سماعت کرِ تہٕ اَمہِ پتہٕ اصل معنہس منٛز اَسہِ یہِ فکرِ توٚر، اللہ تعالیٰ کِتھ پٲٹھۍ چھُ یاد تھاوُن۔ ییٚلہِ نہٕ یہِ بوٗزِتھ تہِ سٲنِس ایٖمانس اندر ہُرٮ۪ر گژھِ، تقویت تتھ منٛز پٲدٕ گژھِ، تیٚلہِ کۄس گٔر آسہِ سُہ، کُس وقت آسہِ سُہ، ییٚمیُک أسۍ انتظار کرہاو کہِ وۄنۍ گژھہاو أسۍ سمجھِنۍ یا وۄنۍ گژھن اَسہِ سمجھاوَن وٲلۍ۔ محترم سلفی صٲبٕنۍ کلمات بوٗزِتھ، ریاض صٲبُن یہِ مدلل بیان بوٗزِتھ، یۄس مےٚ آیہِ مبارکہ تۄہہِ برونٛہہ کنہِ تلاوت کٔر، یہِ چھِ تِموٕے ترٛیٚیو آیہِ مبارکہو اندرٕ اکھ آیت کریمہ، یِم ہر کُنہِ وِزِ نبی برحق صلی اللہ علیہ وسلم خطبۃ الحاجہس اندر تلاوت فرماوان ٲسۍ، یتھ منٛز وحدہ لا شریک رب العالمین اہل ایمان آلو کٔرِتھ، یا ایھا الذین آمنوا ؤنِتھ۔ ییٚلہِ انسان پوٗرٕ قرآن حکیمس اندر یِم آیات وٕچھان آسہِ، یِہنٛز شروٗعات گٔمٕژ آسہِ یا ایھا الذین آمنوا سۭتۍ، اَسہِ گژھِ تَمہِ ساتہٕ یاد پیوٚن عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سُنٛد یہِ فرمان، کن گژھن کھڑا کرٕنۍ، دھیان گژھِ دیُن انسان، پنُن سیٖنہٕ، پنُن دِل گژھِ انسان مٕژراوُن۔ تِکیٛازِ یُس اَمہِ پتہٕ پیغام آسہِ، سُہ آسہِ کائناتُک ساروی کھۄتہٕ بوٚڑ بارٕ خٲر یِمن مومنن باونہٕ یِوان، یا چھُ سُہ ساروی کھۄتہٕ بوٚڑ بارٕ شر، ییٚمہِ نِش یِمن اہلِ ایٖمانن وننہٕ آسہِ یِوان، اَمہِ نِش بٔچزیو۔ یہِ کوٚر بیان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ اہلِ ایٖمان ونان کٕمن چھِ أسۍ؟ تۄہہِ دیُت تعارُف شیخ صٲبن وحدہ لا شریک رب العالمین سُنٛد۔ بہٕ کرس اضافہٕ، یہِ رۄب پرزناوُن چھُ واریاہ زیادٕ آسان، خاص کر زمیٖندار طبقس۔ تِکیٛازِ اَسہِ چھُ سمجھمُت، یُس سُہ درسگاہ گوٚو، ییٚمہِ سکوٗل پوٚر، ییٚمہِ کانٛہہ بٔڑ ڈگری حٲصِل کٔر، یُس PhD کٔرِتھ آو، تٔمِس آسہِ شاید زیادٕ یژھ تہٕ پژھ رۄبہٕ سٕنٛز۔ نہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ کُلِس کینچی کرن وول انسان، کُلِس کھاد تراون تہٕ دوا کرن وول انسان، یا تھجوان وۄپداون وول انسان، اگر یہِ پننِس اتھ کارس سنہِ، یہِ بنہِ أمِس ساروی کھۄتہٕ زیادٕ قریب کرن وحدہ لا شریک رب العالمین۔ یِہوٚے تھجوان زن ؤیِو تُہۍ، آز سُہ کھسہِ حظ؟ کیٛازِ؟ آب چھُنہ۔ اہن حظ، دانہِ تہِ چھُ، آب تہِ چھُ، زٔمیٖن تہِ چھُ، آز کیٛازِ کھسہِ نہٕ؟ موسم چھُنہٕ کینٛہہ۔ یِمے رازما پھٔلۍ نِمو، یِم تھاوو آز زٔمیٖنَس منٛز، تِم دۄدرِ نا کِنہٕ تِم کھسن ہیوٚر؟ تِم دۄدرِ۔ یِم کیٛازِ کھسن نہٕ ہیوٚر؟ ییٚلہِ کہِ زن وحدہ لا شریک رب العالمین فرماوان چھُ، "ان اللہ فالق الحب والنوی۔" أمِس زمیٖندار سٕنٛدِ یہِ بیٲلۍ پھوٚل زٔمیٖنَس منٛز ترٛاونہٕ پتہٕ اَتھ اَتہِ حفاظت کرٕنۍ، اَتھ مُنٲسِب گرمی واتناوٕنۍ تہٕ اَمہِ منٛز یہِ کوٚٹ کھالُن، یُس واریاہ نرم آسان چھُ۔ اَمہِ پتہٕ چھُ تیوٗت اَمہِ زٔمیٖنُک بار یا بوج برداشت کران، ییٚتہِ سُہ تھوٚد تُلِتھ نٮ۪بر نیران۔ حالانکہ اگر تَتھ بدل میٚژِ پھوٚل پٮ۪ٹھ تھاوو، سُہ دَرِ نہٕ، سُہ پھٕٹہِ۔ أمِس زمیٖندارس، أمِس باغہٕ وٲلِس چھِ بیٛاکھ اکھ مثال یہِ کہِ وحدہ لا شریک رب العالمین سُنٛد نظام چھُ ہرُد آو، پن پیوٚو ؤسۍ، پن پیوٚو، چھٔکۍ تن یہِ دوا تہِ، چھٔکۍ تنس کھاد تہِ، کٔرۍ تنس ہر کانٛہہ محنت، یہِ کھٲلۍ تنس پن نَیہِ، ہیٚکیٛاہ کھٲلِتھ؟ ییٚمۍ رب العالمینن یہِ نظام مرتب کوٚر۔ مےٚ آو ذہنس منٛز، ابن کثیر رحمہ اللہ چھُ، یا ایھا الناس اعبدوا ربکم الذی خلقکم۔ یِمن آیاتن ہٕنٛدِس تفسیرس اندر ابو حنیفہ رحمہ اللہ سُنٛد تہِ اکھ واقعہ ذکر کوٚرمُت۔ امام شافعی تہِ، امام مالک تہِ، احمد بن حنبل رحمہ اللہ ہُنٛد تہِ واقعہ، یتھ منٛز تِمو یِمے گرٛیٖس مثالہٕ دِژمٕژ۔ أکۍ دِژ پنہٕ پٔترٕ سٕنٛز مثال، یِہوٚے پنہٕ پٔتٕر چھُ ژھاوُل تہِ کھٮ۪وان، یِہوٚے چھُ پٲٹھۍ کُم تہِ کھٮ۪وان۔ أکۍ دِژ کۄکٕر ٹھوٗلٕچ مثال، بیٚیہِ أکۍ دِژ ییٚمہِ کائنات کٮ۪ن یِمن مُختٔلِف کُلٮ۪ن ہٕنٛز مثال، یِم آیہِ پانے ژٹنہٕ، پانے بنے ناو۔ اصل غرض چھُ اللہ تعالیٰ سٕنٛدِس یتھ نظامس پٮ۪ٹھ غور و فکر کٔرِتھ پننِس دِلس یا پننہِ وٲنجہِ یہِ کھٔنِتھ تھاوُن، لا الہ الا اللہ۔ مانُن کہِ وحدہ لا شریک رب العالمین سُنٛد وجوٗد چھُ۔ امہِ پتہٕ گٔے امِکۍ پتہٕ ترٛےٚ قٕسم، تِمن کُن کوٚر شیخن اشارٕ، الوہیت تہِ، ربوبیت تہِ، اسماء و صفات۔ ییٚلہِ یِہُنٛد اقرار کرنس سۭتۍ سۭتۍ ارکان ایمان، یِہُنٛد تعلق غٲبس سۭتۍ چھُ، قبرِ ہُنٛد عذاب تہِ یی تتھ منٛز، جنت و جہنم تہِ یی تتھ منٛز، فرشتن ہُنٛد وجوٗد، سابق انبیاء کرام علیہم الصلوۃ والسلام تہِ تہٕ ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن تمام پیغمبرن ہٕنٛز رسالت یِم برحق آسہٕ، تمِچ تصدیق کرٕنۍ، یہِ بنیو مؤمن۔ مگر اتھ منٛز یُس اہم نۄقطہٕ چھُ، یُس شیخن ووٚن، ٲخرتُک تصور، ٲخرتُک تصور، ایمان بالبعث بعد الموت، مرنہٕ پتہٕ دوبارٕ زندٕ گژھنُک تصور۔ ییٚمِس صاحبس نِش یہِ خیال، یہِ تصور تہٕ یہِ 24 گھنٹہٕ ذہنس منٛز وۄتلن وول خیال روزِ، تٔمۍ سٕے چھُ اللہ تعالیٰ یاد، تٔمۍ سٕے چھُ رب العالمین یاد۔ تِکیٛازِ اللہ تعالیٰ چھُ اَمہِ پتہٕ بیان فرمان، اتقوا اللہ حق تقاتہ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرموو شرحس منٛز، ان یذکر فلا ینسی۔ یہِ اللہ تعالیٰ چھُ یاد تھاوُن، یہِ چھُنہٕ مٔشراوُن زانٛہہ۔ یاد تھاونُک مطلبٕے گوٚو التخلص من الغفلة والنسيان۔ انسان گژھِ نہٕ سیکنڈس تہِ پننہِ ذہنہٕ منٛز یہِ نٮ۪بر کڑُن یا مشرف أمِس گژھُن کہِ مےٚ چھُ کانٛہہ بناوُن وول یا مےٚ کیٛاہ چھُنہٕ کانٛہہ نظر تھٲوِتھ۔ وۄنۍ چھِ أسۍ زٔمیٖندارٕے یوت۔ آز چھِ أسۍ باغن کینچی کران، چھِو حظ کران؟ یورٕ چھِنہٕ حظ باغ اَسہِ؟ آز چھُنہ سہل ہمسایہِ سٕنٛدِس باغس سُہ لنٛگ ژٔٹِتھ ژھُنُن، یُس سانہِ بیرِ یپور توٚرمُت چھُ۔ یِم تہِ چھِنہٕ تور ڈلس ہمسایہِ تہِ ژٹان چھِوا؟ کیٛازِ؟ أسۍ حظ چھِ زٔمیٖندار، أسۍ کَتہِ چھۄڑہون؟ ژٹان چھا؟ اگر اَمہِ ساتہٕ اَسہِ یہِ خیال اوٚنمُت، رۄب چھُ وٕچھان، ان اللہ کان علیکم رقیبا۔ اَسہِ چھُ کانٛہہ نظر تھٲوِتھ، سون یہِ یوٚتَس باغس منٛز یُن یا ییٚتٮ۪س کانٛہہ تہِ کٲم، سُہ نیرِ زٕلدُنُے ٲسِتھ۔ اگر امہِ ساتہٕ أمِس مشرف گوٚو، مےٚ چھُ کانٛہہ وٕچھان، ریاض صٲبنہِ کتھِ، أمۍ سُنٛد ییٚتہِ 33 بجایہِ 100 لٹہِ سبحان اللہ پرُن تہِ واتناوِ أمِس فٲیدٕ۔ لعن اللہ من غیر منار الارض۔ ملعون دیُتُکھ قرار سُہ، لعنت ووٚنُکھ تٔمِس یُس بیرٕ ژوٗر کران آسہِ۔ یہِ بیرٕ ژوٗر کُس کرِ؟ ییٚمِس نہٕ ہمسایہِ اَمہِ ساتہٕ نظر آسہِ تھٲیِتھ، ہمسایَس تہِ نِیہِ ہمسایہِ سٕنٛدِ بیرِ زٕ۔ أمِس کیٛازِ ہمسایہِ سُنٛد خوف؟ سُہ ژھٕنہِ پھٹھ تُلِتھ، سُہ ژھٕنہِ لیوَن تُلِتھ۔ أمِس کیٛازِ نہٕ یہِ خوف، مےٚ چھُ کانٛہہ ذات میٲنِس أنٛدرِمِس حالس تہِ باخبر، نیٚبرِم چھَنہٕ کتھٕے۔ ییٚلہِ تصور ختم گژھِ انسانس نِش، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان یا مےٚ پٮ۪ٹھ چھَنہٕ کٲنٛسہِ ہٕنٛز نظر، ییٚلہِ یہِ تصور آسہِ تہٕ یہِ تصور گژھِ ختم، مےٚ کیٛاہ چھُ اللہ تعالیٰ وٕچھان، یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ پگاہ ییٚلہِ محشر برپا گژھِ، ییٚلہِ أمِس پنُن یہِ زندگی ہُنٛد زٮ۪نہٕ پٮ۪ٹھ مرنس تام سورُے ویڈیو ہاونہٕ یی، یہِ چھُنہٕ حظ موبایل ہیٚتھ ویڈیو بناوان؟ بہٕ تھاو خیال وۄنۍ، وۄنۍ گژھِ نہٕ اورٕ یورٕ لفظس زیرٕ زبرِ گژھُن اُکُن یُکُن۔ یہِ چھُ مثال۔ وۄنۍ تھاو بہٕ ٹوپہِ تہِ خیال، یہِ گژھِ ٹھیٖک پٲٹھۍ۔ کیٛازِ؟ یہِ چھُ ویڈیو بنان، یہِ وٕچھن پگاہ ییٚمہِ مٔشیٖد ورٲے باقٕے تہِ۔ یا وٕنکٮ۪ن ما آسہِ کٲنٛسہِ لایِو چلیومُت، میٲنۍ چھس گُزٲرِش، لایِو کٔرِن بنٛد۔ امہِ کہِ ہٲبتہٕ چھِ أسۍ کوٗشِش کران، نہ گژھِ الفاظن منٛز ہیرٕ پھیرٕ گژھُن، نہ گژھِ پلو پوشاکس منٛز کینٛہہ گڑبڑ گژھُن۔ ییٚمیُک ہٲبتھ کیٛازِ چھُنہٕ اَسہِ؟ یِم کیمرہ، یِم ویڈیو وحدہ لا شریک رب العالمینن آسمانن تہٕ زٔمیٖنن اندر فِکس تھٲومٕتۍ چھِ۔ یِم پننہِ زندگی ہٕنٛدۍ ویڈیو وٕچھِتھ اکھ انسان تتہِ کرٛٮ۪کہٕ دی، ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ یتھ نامہ اعمالس کیٛاہ دلیل؟ وۄنۍ اتھ کیمراہس کیٛاہ دلیل؟ پاور تہِ اوس تمہِ ساتہٕ گوٚمُت، مےٚ اوس لیف کلہٕ پٮ۪ٹھ، مگر اتہِ ٲسۍ سُہ تہِ صاف صاف اتھِ یِوان۔ مےٚ ٲس دروازس ہٲنکل یا لاک، مےٚ نَے کٲنٛسہِ تہِ ژوٚل اندر اژنہٕ۔ تتہِ نَے اوس پوشیدٕ کانٛہہ کیمرا تہِ لٔگِتھ کِہیٖنۍ، اما سنا اتہِ کِتھ پٲٹھۍ آمُت یہِ؟ تتہِ واویلا کرنہٕ کھۄتہٕ، تتہِ پتہٕ اتھن ژٔپۍ دِنہٕ کھۄتہٕ، یوم یعض الظالم علی یدیہ، چھُ بہتر انسانس گژھِ یہِ تصور روزُن، مےٚ پٮ۪ٹھ چھُ 24 گٲنٛٹن أکِس أکِس سیکنڈس نگہبٲنی وحدہ لا شریک رب العالمین سٕنٛز، نگرٲنی رب العالمین سٕنٛز۔ اتھ چھِ ایمان ونان، اتھ چھِ ایمان ونان۔ دٔپِو نہ حظ، ییٚلہِ یِم ایمان وٲلۍ چھِ، یِمنٕے کیٛازِ آو وننہٕ اتقوا اللہ حق تقاتہ؟ یہِ چھُ تیُتھُے سیم، یِتھ پٲٹھۍ رب العالمین فرمو، یا ایھا الذین آمنوا ادخلوا فی السلم کافہ۔ اہل ایمانو، پوٗرٕ پوٗرٕ أژِو اسلامس اندر۔ ایمانُک اعتراف چھُو کران تُہۍ، رب سُنٛد وجود چھُو تسلیم کران، پنُن رہنما تہٕ رہبر مونوٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھُو دُشمن پتہ، تۄہہِ چھُو دُشمن۔ دُشمن کُس چھُ اَسہِ؟ شیطان لعین، شیطان رجیم۔ تٔمۍ ووٚن گۄڈَے، دوٚپُن، سُہ شور گژھِ ہا جہنمس، یِمن دِمہٕ بہٕ جنتس گژھنہٕ۔ سُہ شور دزِ ہا، تٔمۍ مون نہٕ اکھ حُکُم۔ آدم تہٕ اولادِ آدم گژھِ نا بے پھرۄکھ جنتس؟ تٔمۍ کوٚر عرض رۄبہٕ سٕنٛدِ دربارٕ، لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ۔ رۄبا، چانہِ سیٚزِ وَتہِ پٮ۪ٹھ گژھٕ بہٕ یِمن کھڑا۔ یہِ گٔے میٲنۍ کٲم یِمن وَنٕنۍ، یہِ چھُو شارٹ کٹ، یپٲرۍ گژھِو سہل، یپٲرۍ تہِ وٲتِو توٗرۍ۔ یہِ گٔے میٲنۍ کٲم یِمن وَنٕنۍ۔ مگر تٔمۍ چھُ یہِ تہِ اعتراف کوٚرمُت، إِلَّا عِبَادَكَ مِنْهُمُ الْمُخْلَصِينَ۔ رۄبا، تِمن پوشہِ نہٕ سُہ شوٹھ کینٛہہ، یِم خالص چٲنۍ بندٕ آسن، خالص چانہِ رضا خٲطرٕ درامٕتۍ آسن، خالص ژےٚ رٲضۍ کرنہٕ خٲطرٕ دُنیٲوی کاربار آسن کران یا عبادات آسن کران۔ دٔپِو نہ حظ، کاربار کیٛازِ اوس اتھ منٛز؟ ریاض صٲبن دیُتوٕ اشارٕ، سُہ چھُ ٲلوٕ کٕنان، سُہ چھُ ٲلوٕ کٕنان، سُہ چھُ روزگار پنُن کماوان، مگر یہِ روزگار کماوُن بنیو تٔمِس عبادت۔ یہِ روزگار کماوُن بنیو تٔمِس۔ انسان سٕنٛز چھنہٕ کانٛہہ تہِ کٲم سۄ یۄس نہٕ عبادت چھِ۔ چاہے تمیُک تعلقات انسانس پننِس لباسس سۭتۍ چھا، اولادن ہٕنٛدِس پرورشہِ یا باقٕے دُنیٲیی معاملات چھِ۔ اہل ایمان نٕے کیازِ آو وننہٕ؟ اتقوا اللہ حق تقاتہ۔ تِکیازِ ایمان چھُ ہُران تہِ، اتھ ایمانس چھُ زاگہِ تہِ بیاکھ بِہِتھ۔ أسۍ چھِ کٲشِرۍ پٲٹھۍ ونان تہٕ ریاض صٲبن ووٚنوٕ تۄہہِ، حکایت چھنہٕ ضروٗری کینٛہہ یہِ آسہِ پوٚز۔ حکایت چھنہٕ ضروٗری کینٛہہ یہِ آسہِ۔ وۄنۍ چھُ کُنہِ ساتہٕ آسان کُنہِ رٕتِس کلامس اَسہِ کٲشِر پٲٹھۍ ترجمہٕ کوٚرمُت۔ ملک الموت علیہ الصلوۃ والسلام چھُ آسان لمان جانس۔ شیطان سٕنٛز کٲم کیٛاہ آسان؟ سُہ لمان۔ ییٚلہِ سُہ مرنہٕ وِزِ أمِس انسان سٕنٛدِس ایمانس پتہٕ چھُ، یہِ تھٲیزیو کتھ یاد بہٕ کیٛاہ وَنہٕ۔ سُہ چھُ تمہِ ساتہٕ تہِ أمِس انسان سٕنٛدِس ایمانس پتہٕ ییٚلہِ تھنہٕ پٮ۪وان چھُ۔ سُہ چھُ تمہِ ساتہٕ تہِ ژُمُر دِوان۔ سُہ چھُ تمے ساتہٕ پٮ۪ٹھ ودناوان۔ أمِس شیطانس، أمِس سٲنِس دُشمنس چھُ یوٗت طاقت، یجری من الانسان مجرى الدم۔ اکثر چھُو تُہۍ بوزان، نہ، شیطان کِتھ پٲٹھۍ ژاو جنتس منٛز، پتہٕ ترٛٲیِن وسواس آدم علیہ الصلوۃ والسلامس یا تٔمۍ سٕنٛز خاندارٮ۪ن بیکلٲوٕن۔ چھُنہ اکثر بوزان؟ تٔمِس چھُ رۄبن یہِ طاقت دیُتمُت، سُہ ییٚتٮ۪س آسہِ، تَتٮ۪س آسہِ، سُہ یوسوس فی صدور الناس۔ سُہ چھُ وسواس ترٛاوان، خیال ترٛاوان، سُہ چھُ سونٛچناوان۔ ییٚلہِ یہِ بچہِ کھۄکھٕج کرُن لایق چھُ گژھان یا اتھس کٮ۪تھ کانٛہہ چیٖز تُلُن لایق چھُ، یہِ کَمہِ اتھٕ چھُ کران کٲم شروٗع؟ نہ، لۄکٹِس بچس یُس کھۄکھٕج کرن وول آسہِ، تٔمِس تھٲیِو برونٛٹھ کنہِ کانٛہہ تہِ چیٖز، سُہ دِیہِ کھوورِ اتھٕ تھپھ۔ أمِس چھا کھوورِس اتھس زیادٕ طاقت دٔچھنہِ اتھٕ کھۄتہٕ؟ یہِ کیٛازِ کھوورِ اتھٕ سۭتۍ شروٗعات کران؟ تِکیٛازِ شیطان سٕنٛز تربیت چھِ اتے پٮ۪ٹھ أمِس شروٗع گژھان۔ شیطان چھُ أمِس اتے پٮ۪ٹھ پننِس صفس اندر شٲمِل یژھان کرُن۔ مول موج چھُ بے فکر۔ تِمن گوٚو الحمدللہ، أمِس پِلنو ماسہِ 500، أمۍ پِلنو ؤلۍ ؤلۍ کھووُر اتھٕ۔ تِمن چھُنہٕ یہِ غرض کینٛہہ، أمۍ کُس اتھٕ پِلنو، تِمن چھُ 500 غرض۔ تِم چھِ خۄش گژھان، أمۍ روٚٹ، أمۍ ووٚٹ اتھٕ۔ تِم چھِنہٕ یتھ سنان کینٛہہ۔ یہِ چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سُنٛدُے فرمان غالباً۔ ییٚلہِ تٔمۍ اکھ 4 ؤرِش یا 3 ؤرِش بچی وٕچھ گٮ۪وان، دوٚپُن، اگر شیطان کٲنٛسہِ یَلہٕ ترٛاوِ ہے، تیٚلہِ ترٛاوِ ہے أمِس بچی یَلہٕ۔ اگر کٲنٛسہِ سۄ یَلہٕ بخشہِ ہے، تیٚلہِ بخشہِ ہے کٲشِر پٲٹھۍ گۄڈٕ أمِس۔ دَپہِ ہے، وَلہٕ، یہِ چھِ لۄکٕٹ بچی، معصوٗم بچی، 3 ؤرِش بچی، یہِ کیٛازِ وَنہِ؟ دَمو گوٚمے ہارٹس، یہِ وَنہِ فی الحال لا الہ الا اللہ۔ مگر سانٮ۪ن بچن چھُ دمٕے ہارٹس، تِمن چھُنہٕ لا الہ زبٲنۍ پٮ۪ٹھ کھسان۔ یہِ چھُ بچن ہٕنٛز حالت تہِ تہٕ بچین ہٕنٛز حالت تہِ۔ ییٚتہِ چھُ موبایل ہٲوتھٕے سانٮ۪ن بچن سکوٗن۔ سٲری مٲلۍ، بہٕ تہِ چھُس اکھ مول، ریاض صٲب تہِ چھُ مول۔ اَسہِ چھُ بچہِ تیٚلہِ قابوٗ گژھان، ییٚلہِ أسۍ تٔمِس فون دِمو، پتہٕ یہِ تٔمِس خۄش گژھِ۔ رۄبن فرمو، اتقوا اللہ حق تقاتہ، ان یذکر فلا ینسی۔ تۄہہِ گژھِ نہٕ تصور منٛز زانٛہہ نیرنُے۔ مےٚ کیٛاہ چھُنہٕ کانٛہہ نظر تھٲیِتھ، یا ایھا الانسان ما غرک بربک الکریم، مٔشِتھ تہِ کِتھ پٲٹھۍ گژھِ؟ الذی خلقک فسواک فعدلک۔ ژےٚ کیٛاہ چھُے پنُن؟ اَسہِ کیٛاہ دوٚپ کٲشرٮ۪و؟ اَسہِ کیٛاہ دیُتُن؟ اَسہِ کیٛاہ میلیو؟ فقیٖر سٕنٛز، غریٖب سٕنٛز کَتھ ؤنۍ ریاض صٲبُن، یہِ گژھِ سورُے اعادٕ ریاض صٲبُن درس۔ یہِ گژھِ رِپیٖٹ۔ اَسہِ ووٚن کٲشرٮ۪و، اَسہِ کیٛاہ دیُتُن؟ ترقی دُنیا، یہِ میلیو انگریزن، یہِ میلیو یِمن تھدٮ۪ن تھدٮ۪ن۔ مگر میون جملہٕ چھُ، اَسہِ کیٛاہ میلیو نہٕ؟ پننہِ أچھ کٔرِو قۭمتھ، پننہِ زبانہِ کٔرِو قۭمتھ، پننِس کنس کٔرِو قۭمتھ۔ یونس بن لبید رحمہ اللہ، تٔمِس آو شخص اکھ، یشکو الفاقہ والفقر۔ تٔمۍ کوٚر تِتھ پٲٹھۍ شِکوٕ فقیٖری ہُنٛد، محتاجگی ہُنٛد۔ یونس بن لبید رحمہ اللہ ووٚتھُس، دوٚپنس، ٹھیٖک چھُ، ییٚلہِ ژٕ وۄنۍ یوٗت کم ظرف تہٕ کم پاے چھُکھ، وَلہٕ أچھ اکھ دِ، 1 لچھ رۄپیہِ دِمَے۔ دوٚپنس، نہ حظ۔ دوٚپنس، اچھا، تیٚلہِ دِ اَتھٕ اکھ، تیٚلہِ دِ زبان، تیٚلہِ دِ کَن اکھ، کھۄر اکھ دِ، فلٲنۍ تان دِ۔ تٔمۍ کوٚر نہٕ سودا قبوٗل۔ دوٚپُن، نہ حظ، یہِ چھُ، أچھ کیٛاہ، لچھ رۄپیہِ، لچھس پٮ۪ٹھ ما أچھ پَنٕنۍ؟ دوٚپنس، کر وۄنۍ پننٮ۪ن تانن تیٚلہِ حساب، ژےٚ نِش کۭژاہ دولت چھِ؟ بیٚیہِ چھُکھ دَپان، تٔمِس شوٹھس کیٛاہ چھُ؟ ان یذکر فلا ینسی و یشکر فلا یکفر۔ ییٚمۍ رۄبن دیُت، شُکر گُزار بٔنِو۔ الحمدللہ پوٚر تہٕ ووٚتھ نکھٕ، نہ، یہِ چھُنہٕ کٲفی کینٛہہ۔ ییٚتہِ شُکُر باللسان چھُ، بالکلمات۔ اِنسان پرِ زیٚوِ سۭتۍ الحمدللہ، تتہِ چھُ تعظیم المنعم۔ یہِ انعام دِنہٕ وول وحدہ لا شریک رب العالمین، أمۍ سُنٛد تعظیم دِلس اندر، سُہ گوٚو توحید۔ ییٚتہِ اِنسان زبٲنۍ سبحان اللہ، الحمدللہ، اللہ اکبر پٔرِتھ رۄب سُنٛد شُکُر بجا انہِ، تتہِ چھُ رب العالمین سٕنٛز یِم نعمژٕ تِتھے پٲٹھۍ خرچاونہِ، یِتھ پٲٹھۍ سُہ یژھان آسہِ۔ أسۍ کیٛاہ دَپان؟ یہِ چھُ میون جسم، میرا جسم میری مرضی۔ أچھ چھِ میٲنۍ، بدن چھُ میون، جسم چھُ میون، یہِ خۄش گژھِ۔ ہے جگرا، ژےٚ کیٛازِ مَس یَپٲرۍ ژھُنمُت زیادٕ کٔشِتھ یورٕ؟ نہ حظ، کَلہٕ میون، ژےٚ کیٛاہ فِکرا؟ یہِ چھا وَنان؟ او جگرا، ژٕ کیٛازِ ریش ژھٕنان کٔشِتھ؟ نہ حظ، بُتھ میون، ژےٚ کیٛاہ اَتھ سۭتۍ؟ أمِس صاحبس ترِ فِکرِ، چون چھُنہٕ کِہیٖنۍ۔ اگر یہِ چون جسم چھُ زامن دِ رُکٲیِتھ، تیٚلہِ چھُ چون۔ پۄنٛد دِیِن رُکٲیِتھ، اگر یہِ پننہِ جسمُک مٲلِک چھُ۔ نیٚنٛدٕر دِیِن رُکٲیِتھ، اگر یہِ پننہِ جسمُک مٲلِک چھُ۔ اَہنٛدِس اختیارس منٛز چھُنہٕ کِہیٖنۍ۔ اَہنٛدِس اختیارس اندر چھُنہٕ۔ یہِ چھُ أمِس نِش امانت وحدہ لا شریک رب العالمین۔ اگر أمۍ اتھ رۄبہٕ سٕنٛدِس دِتمٕتِس جسمس یِم نعمژٕ چھِ یا باقٕے یِم رۄبہٕ سٕنٛدۍ احسان چھِ، اگر یِہُنٛد استعمال رۄبہٕ سٕنٛز مرضی کرناو، کیٛازِ مٲلِک چھُ سُے، أسۍ چھِ غلام۔ مٲلِک چھُ سُہ، أسۍ چھِ۔ بیٛاکھ گرٛیٖس مثال یا زمیٖندار طبقٕچ مثال۔ أسۍ اَنو نفر اکھ دۄہس ژوٗنٛٹھۍ والنہِ یا دانہِ چھۄمبنہِ۔ أمِس مُکاوو 1000 رۄپیہِ أسۍ دۄہس موٚزوٗرۍ۔ ٹھیٖک چھا؟ دَپوس، نہ حظ، اَسہِ چھِ باغس منٛز دۄہس ژوٗنٛٹھۍ والٕنۍ، نیر ژٕ تھاو ژوٗنٛٹھۍ پیٹہِ 50 وَسنے یا 100 وَسنے، یِم تھٲیزِ وٲلِتھ۔ سُہ گوٚو یورٕ ژٕنہٕ کُلٮ۪ن ترٛٮ۪ن ژورن دٕنن، تھٲیِن پیٹٮ۪ن منٛز بٔرِتھ۔ شامس کیٛاہ دِیہوس؟ کھکھٕر۔ کھکھٕر دِیہوس شامس۔ نہ حظ، تٔمۍ چٲنی کٲم وۄنۍ۔ ژےٚ دوٚپُس پیٹہِ ہتھو ؤلِتھ، تٔمۍ وول۔ 1000 رۄپیہِ دِیِو نہٕ کینٛہہ، تٔمِس دِیِو تُہۍ۔ کیٛازِ؟ کیٛازِ ییٚمہِ مرضی أسۍ ٲسۍ یژھان یہِ ژوٗنٛٹھ گژھِ بۄن وَسُن، یہِ گژھِ پیٹہِ منٛز تھاونہٕ یُن، تِتھ پٲٹھۍ تھوٚو نہٕ أمۍ، کوٚر نۄقصان اَسہِ۔ ییٚمہِ مرضی رۄب یژھان چھُ ییٚمہِ أچھ ہُنٛد استعمال، یہِ گژھِ تَمے مرضی استعمال گژھٕنۍ، تیٚلہِ چھُ اَتھ انعام، تیٚلہِ چھُ اَتھ بُتھِ جنت، تیٚلہِ چھُ اَتھ بُتھِ برزخی زندگی ہُنٛد سکوٗن، آرام۔ اگر نہٕ یہِ تَتہِ مرضی أچھ استعمال گٔے، باقٕے نعمتن ہُنٛد اگر نہٕ یِتھ پٲٹھۍ استعمال گژھِ، تیٚلہِ چھُ یاد تھاوُن، ان بطش ربک لشدید، ان بطش ربک لشدید۔ ان یشکر فلا یکفر و یطاع فلا یعصی۔ فرما برداری کٔرِو وحدہ لا شریک رب العالمین سٕنٛز ہر کُنہِ معاملس اندر۔ فرما برداری کٔرِو نماز پرنہِ یوت چھُنہٕ دیٖن کینٛہہ۔ یِم چھِ ارکان اسلام، یُتُے چھُنہٕ دیٖن، ییٖژاہ چھَنہٕ عبادت کینٛہہ، بلکہِ سانہِ بالغ گژھنہٕ پٮ۪ٹھ برابر مرنس تام یہِ کینٛژھا أسۍ کرو، چاہے تمیُک تعلق عباداتن سۭتۍ چھا، معاملاتن سۭتۍ چھا، سُہ سورُے چھُ دیٖن۔ تہِ سورُے چھُ اَسہِ ہیٚچھنومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو اتقوا اللہ حق تقاتہ۔ سلفی صٲبن دوٚپ مسلمان بٔنِو۔ رۄب چھُ فرمان، ولا تموتن الا وانتم مسلمون۔ مٔرۍزیو نہٕ۔ حالانکہ کٲنٛسہِ کوٚرا نکار از تام بہٕ مرٕ نہٕ؟ کٲنٛسہِ ووٚنا ملک الموت علیہ الصلوۃ والسلام بہٕ بیٚہمہٕ ییٚتھۍ؟ یا ٹۄچھِس پیغمبر صلی اللہ علیہ وسلمس تہِ فرمان، افإن مت فهم الخالدون۔ نہ حظ، ییٚلہِ ژےٚ یہِ دُنیا ترک چھُے کرُن، یِم تھاوکھا بہٕ ییٚتھۍ؟ یِم تھاوکھا بہٕ تیٚلہِ؟ اتھ چھنہٕ کتھٕے، خضر علیہ الصلوۃ والسلامس کیٛاہ ژھٲنٛڈِو تُہۍ وٕنکیٚن تہِ نٮ۪ٹھس چیڑٕ دِتھ، سُہ ما چھُ کُنہِ جایہِ، سُہ ما گژھِ، تٔمِس سۭتۍ ما گژھِ مُلاقات؟ یہِ چھُ قرآنس اعتراض، مگر أسۍ چھِ پننہِ بے عقلٲزی سۭتۍ اعتراض۔ ولا تموتن، ہرگز مٔرۍزیو نہٕ۔ گۄڈٕ سمجھِو تُہۍ اکھ مسلہٕ، ییٚلہِ أسۍ زایہِ، أسۍ زایہِ پننہِ مرضی۔ مےٚ عبدالمتیٖنن چھا رۄبس سۭتۍ مشورٕ کوٚرمُت، بہٕ کتہِ گژھٕ، کتھ گامس منٛز گژھٕ زٮ۪وُن، مےٚ کُس گژھِ مول آسُن، مےٚ کۄس گژھِ موج آسٕنۍ؟ یہِ چھا بہٕ چھُسا پننہِ مرضی آمُت دُنیاہس؟ اَسہِ منٛز چھُنہ کُنہِ ساتہٕ کانٛہہ وَنان، واے، أسۍ تہِ آسو صحابن ہٕنٛدِس دورس منٛز زٲمٕتۍ، یہِ چھُ غلط۔ تُہۍ پٔرِو شُکُر الحمدللہ، أسۍ چھِ رب العالمینن مُنٲسِب دورس منٛز پٲدٕ کٔرمٕتۍ۔ یُس دور سانہِ خٲطرٕ بہتر چھُ، افضل چھُ، اگر أسۍ شریعت عملاو، شریعت عملاو۔ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دورس اندر اوس عبداللہ بن ابی تہِ۔ اوس نہ حض؟ رئیس المنافقین۔ یا تُہۍ وٕچھِو باقٕے کفار، یِمو ملاقات، یِم سمکھیمٕتۍ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ تَتھ دورس منٛز آسنَن واتنو تِمن کانٛہہ فٲیدٕ؟ نہ۔ اصل چھُ ایمان، اصل چھُ فرما بردٲری نبی برحق صلی اللہ علیہ وسلم۔ بہٕ اوسُس عرض کران، أسۍ چھِنہٕ پننہِ مرضی دُنیاہس آمٕتۍ۔ اچھا، وۄنۍ ییٚمہِ ساتہٕ أسۍ مَرُن چھُ، اَسہِ چھا رٮ۪تھ برونٛٹھ یِوان دعوتس ملک الموت علیہ الصلوۃ والسلام کارڈ ہٮ۪تھ، أتھۍ حض ہے، وۄنۍ تھٲیزِ پَلو وَلو سُوِتھ، کفنہٕ تھٲیزِ وٕچھِتھ، قبر کھنن وٲلۍ تھٲیزٮ۪کھ وٕچھِتھ، ژےٚ چھُے دعوتس توٗرۍ یُن۔ چھِ حض کتھ؟ اللہ تعالیٰ کٔرِن میانٮ۪ن ہمساین مغفرت۔ اَسہِ اوس بُزرگ اکھ، دوٚپُن، پتہ ہے آسہِ ہا لگان 10-20 دۄہ برونٛہٕے پہن مرُن چھُ، توتہِ آسہِ ہا نہٕ پٮ۪وان لاش نِمُن، گٲو گاسہٕ اَنُن کینٛہہ۔ ہاں، اَسہِ کیٛاہ چھِ بُزرگن گٲو تھٲومٕژ وۄنۍ؟ گٲو چھُ وقتس پٮ۪ٹھ گاسہٕ۔ دوٚپُن، اَمہِ گاسہٕ اَننہٕ نِش آسہٕ ہا۔ سُہ اوس موحد اِنسان، الحمدللہ۔ بیٚیہِ تعلیٖم اعتبار اَن پڑھ، ایمان اعتبار، توحیٖد اعتبار اوس واریاہ زیادٕ کھٔسِتھ۔ میٲنِس خطابتس اندر چھُ 50% تٔمۍ سٕنٛز تربیت۔ اللہ تعالیٰ کٔرِنَس سُہ قبوٗل۔ اللہ تعالیٰ کٔرِنَس سُہ قبوٗل۔ افضل کاک، یِم آسن زانان۔ بہٕ چھُس عرض کران، سٲنِس مرنس منٛز سٲنۍ مرضی چلان؟ نہ۔ اَسہِ چھَنہٕ خبرٕے۔ ولا تدری نفس ماذا تکسب غدا ولا تدری نفس بأي أرض تموت۔ کٲنٛسہِ چھا خبر سُہ کتہِ گُزرِ؟ نہ، کٲنٛسہِ چھَنہٕ خبر سُہ کتہِ گُزرِ۔ نہ یِنہٕ وِزِ سٲنۍ مرضی، نہ نیرنہٕ وِزِ سٲنۍ مرضی، منٛزس یِم ؤری کٔژ تام، اَتہِ کتہِ گٔے سٲنۍ مرضی پٲدٕ؟ اَتہِ گژھِ نہٕ سٲنۍ مرضی آسٕنۍ، اَتہِ گژھِ مرضی چلٕنۍ وحدہ لا شریک رب العالمین سٕنٛز۔ حدیث مبارک کوٚر بیان نبی برحق صلی اللہ علیہ وسلم، لا یؤمن احدکم حتی یکون ہواہ تبعا لما جئت بہ۔ ربن فرمو، ولا تموتن الا وانتم مسلمون۔ ییٚمہِ دُنیا نیرنہٕ وِزِ گژھِو تُہۍ مُسلمان آسٕنۍ، نہ حض اَسہِ نَے پَیی أسۍ کر مَرو۔ یہِ پرٛژھُکھ أکِس عٲلمَس، دَپان حض محترم، اَسہِ وَن تہٕ ساروی کھۄتہٕ بہتر وقت کُس چھُ عمل کرنُک؟ ساروی کھۄتہٕ بہتر وقت کُس چھُ عمل؟ دوٚپنَس، یہِ نہ چھُ مسلہٕ کینٛہہ، اَتھ چھُ سہل جواب، مرنہٕ برونٛٹھ اوٚڑ گنٹہٕ۔ مرنہٕ برونٛٹھ۔ سٲیِل اوس، دوٚپنَس، نہ حض، مےٚ کَتہِ چھِ پَتہ بہٕ مَرٕ تہٕ بہٕ کَرٕ اوٚڑ گنٹہٕ برونٛٹھ عمل؟ دوٚپنَس، ژٕ سَمجھ پنٛنِس ہر کُنہِ مِنٹَس، ہر کُنہِ دۄہَس ٲخری دۄہ۔ کَتھ آیا سَمجھ تَرنہِ؟ اَسہِ چھا پَتہ أسۍ کَر مَرو؟ نہ حض، وُنۍ زَن اوس گنٹہٕ پَتَے مَرُن۔ وُنۍ زَن اوس گنٹہٕ پَتَے۔ مرنہٕ برونٛہہ یۄس عمل کرنی، انما الاعمال بالخواتیم۔ حافظ ابن کثیر رحمہ اللہ چھُ اتھ آیہ مبارکہ کِس شرحس اندر لیوٚکھمُت، رۄب سُنٛد نظام چھُ یہِ، من عاش على شيء مات عليه ومن مات على شيء بعث عليه۔ یہِ انسانن وُمرِ کوٚرمُت آسہِ، موت تہِ چھُ تٔتھۍ پٮ۪ٹھ یِوان۔ الا اگر مقدر غٲلب یی، اللہ تعالیٰ کٔرِن رحم۔ یُس زن حدیث مبارک صحیح بخاری مسلمُک چھُ، انسان کرِ وُمرِ نیکی، اختتام گژھٮ۪س بدی پٮ۪ٹھ، وُمرِ کرِ بدی، اختتام گژھٮ۪س رٕژرس پٮ۪ٹھ۔ یہِ چھُ واریاہ کم، یہِ چھُ شاذ و نٲدر، یہِ چھُ واریاہ کم شاذ و نٲدر۔ مگر اصل چھُ من عاش على شيء مات عليه۔ یہِ انسانن وُمرِ کوٚرمُت آسہِ، ییٚمۍ پنٕنۍ زندگی صبح پٮ۪ٹھ شام تام اسلامس مطابق گُزٲر، ییٚمہِ آرام تہِ ترٛوو، حوالہٕ کوٚرُن پنُن ناو پان وحدہ لا شریک رب العالمینس۔ صبحس ییٚمہِ ساتہٕ پننہِ باڈی سُچ آن کوٚرُن، اتہِ تہِ درٛاو رِنٛگِنٛگ ٹیوٗن، الحمد للہ الذی احیانا بعد ما اماتنا و الیہ النشور۔ ییٚلہِ کالہٕ آف اوسنس کوٚرمُت، تتہِ کیٛاہ چھِ آواز نیران؟ موبایلٕچ آواز چھِ تۄہہِ بوزان، پننہِ جسمٕچ چھِوا بوزان سا؟ تَمہِ ساتہٕ گژھِ آواز نیرٕنۍ، ییٚلہِ آف کرہون یہِ باڈی۔ اللہم باسمک اموت و احیا۔ ییٚلہِ انسان زندگی گُزارِ، نِندرِ وۄتھنہٕ پٮ۪ٹھ شۄنٛگنس تام، شۄنٛگنہٕ پٮ۪ٹھ وۄتھنس تام اسلامس پٮ۪ٹھ، نبی برحق صلی اللہ علیہ وسلمن ہٕنٛدِس منہجس پٮ۪ٹھ، تِہنٛدِس طریٖقس پٮ۪ٹھ، تیٚلہِ چھُ مُمکِن أمِس یی کتھ پٮ۪ٹھ موت؟ اسلامس پٮ۪ٹھ موت، ایمانس پٮ۪ٹھ موت۔ اگر یہِ منٛزٕ أکسٕے گنٹس اورٕ یورٕ گوٚو، تٔتھۍ گنٹس زن آو موت۔ اگر یہِ منٛزٕ اورٕے اوکُن یوکُن درٛاو، تٔتھۍ پہرس زن آو موت۔ دھیان دِیِو بہٕ کیٛاہ چھُس وَنان۔ اس لیے پننہِ زندگی ہُنٛد ہر کانٛہہ دۄہ، ہر کانٛہہ شام، ہر کانٛہہ صبح زٲنِوُن ٲخری صبح۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ ہس فرمووُکھ، "کن فی الدنیا کأنک غریب او عابر سبیل۔" گوٚبرا ول وظیفہٕ چھُ یا ضوٚرتھ؟ اَسہِ چھُنہ کٲشرٮ۪ن خۄش گژھان یہِ وظیفہٕ لفظ بوزُن۔ گوٚبرا ول وظیفہٕ رٹہِ کانٛہہ؟ اَدٕ حظ رٹے، وَن حظ۔ فرمونس، دُنیا گُزار أکِس اجنبی انسان سٕنٛدۍ پٲٹھۍ۔ وٕچھ حظ، بہٕ چھُس ڈسٹرکٹ شُپینُک۔ ریاض صٲب چھِ أسۍ بسان اشش پورِ۔ أسۍ کروا یورٕ گٔژھِتھ دربار، ییٚتہِ کٔمِس کۭژاہ دولت چھِ، کٔمِس کۭتیاہ شُرۍ چھِ، یِمے کتھ کروا أسۍ؟ اَسہِ کیٛاہ تُہنٛدِس گامس سۭتۍ؟ آیہِ گنٹہٕ زٕ گُزٲرۍ، ؤتھۍ تہٕ درٛاے۔ اجنبی مطلب کیٛاہ گوٚو؟ ییٚلہِ سُہ بیٚیِس علاقس منٛز گژھِ، ییٚتہِ نہٕ تٔمِس زیادٕ کالس رُکُن آسہِ کینٛہہ، ییٚتہِ نہٕ تٔمِس بدل کانٛہہ معاملہٕ آسہِ کینٛہہ، سُہ چھُ پنٕنۍ کامہِ ہن کران وۄتھان تہٕ سُہ چھُنہٕ گامہٕ کٮ۪ن معاملاتن منٛز دخل وخل دِوان۔ کِنہٕ دِیہِ؟ وَلہٕ حظ، تۄہہِ چھُو مٔٹ گٔمٕژ خراب، تۄہہِ چھُو فنڈ سوٚمبراوُن، بہٕ دِمہٕ 1000 رۄپیہِ۔ وَنیٛا؟ نہ۔ او عابر سبیل۔ آز برونٛٹھ اکھ رٮ۪تھ ٲسۍ ییٚتہِ پہلگام پٮ۪ٹھ یِوان تِم واپس، یِمن راجوری گژھُن اوس تیٖرۍ والٮ۪ن۔ گبہِ رٲچھ یِمن ووٚن ریاض صٲب۔ ٲسۍ نا واپس تران؟ تِمن زن کٔرِو تُہۍ زارٕ پار، ییٚتہِ بیٖٹھِو تُہۍ وۄنۍ گٲنٛٹن دۄن ترٛٮ۪ن، وۄنۍ بِہِو 10، 15 دۄہ ییٚتہِ، مانہِ ہا نہ وۄنۍ۔ کیٛازِ؟ تِکیٛازِ تِمن ہُنٛد اصل پڑاو چھُنہٕ ییٚتہِ، تِمن چھُ کوٚت واتُن؟ ریاضی۔ کٲشرو مثالو سۭتۍ سمجھو اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشرو مثالو سۭتۍ۔ قرآنن ووٚن نہٕ کُنے جایہِ ایروپلین وٕچھِو نہ۔ قرآنن دوٚپ آسمان وٕچھِو، زٔمیٖن وٕچھِو، اوٗنٹ وٕچھِو، گُپن وٕچھِو۔ تِم مثال یِہُنٛد ادراک مُمکِن چھُ۔ آز برونٛٹھ 1400 ؤری یِہُنٛد ادراک مُمکِن اوس، آز پتہٕ 10,000 ؤری یِہُنٛد ادراک مُمکِن چھُ۔ تتہِ یِن نہٕ تِم مثالے دِنہٕ یِم أکِس دورس منٛز آسان، بیٚیِس دورس منٛز آسان نہٕ، بیٚیِس دورس منٛز آسان۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ یہِ سمجھ، تٔمۍ کٔر اَسہِ نصیحت۔ دوٚپُن، اُمتِ محمد صلی اللہ علیہ وسلم چھُس بہٕ نصیحت کران، اذا اصبحت فلا تنتظر المساء واذا امسیت فلا تنتظر الصباح۔ اگر چانہِ زندگی منٛز صُبحن آفتاب کھوٚت، ژٕ پرٛٲرۍ زِ نہٕ شامس لوسہِ میانہِ زندگی منٛز آفتاب، ژٕ سوٗنٛچ زِ بہٕ لوسہٕ آفتاب لوسنہٕ برٛونٛہہ۔ وۄنۍ اگر چانہِ زندگی منٛز آفتاب لوٗس، ژٕ پرٛٲرۍ زِ نہٕ میانہِ زندگی منٛز کیٛاہ کھژِ دُبارٕ آفتاب۔ اتھ پرٛٲرۍ زِ نہٕ۔ ولا تموتن الا وانتم مسلمون۔ صحیح بخاریُک حدیث مبارک چھُ۔ ابن کثیر رحمہ اللہن اتھ آیہِ مبارکس تل کٔنۍ ذکر کوٚرمُت۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، من احب ان یزحزح عن النار ویدخل الجنہ۔ ییٚمِس مُسلمانس پسند چھُ، بہٕ گژھٕ جہنم نِش بچاونہٕ، بہٕ گژھٕ نار نِش بچاونہٕ، قبرِ ہٕنٛدیو عذابو تہٕ فتنو نِش محفوظ یُن تھاونہٕ، ویدخل الجنہ، ییٚمِس یہِ اُمید چھِ بہٕ گژھٕ جنتس یُن ترٛاونہٕ، فلتدرکہ منیتہ وہو یؤمن باللہ والیوم الآخر۔ تٔمِس گژھِ موت یتھ حالتس اندر یُن، تٔمِس سۭتۍ گژھِ ملک الموت یتھ حالتس منٛز ملاقات کرُن۔ ایمان گژھٮ۪س آسُن وحدہ لا شریک رب العالمینس پٮ۪ٹھ، بیٚیہِ دوبارٕ زندٕ گژھنس پٮ۪ٹھ۔ یہِ ایمان چھُ تیٚلہِ کامل ایمان۔ ویأتی الی الناس ما یحب ان یؤتی الیہ، ییٚلہِ لُکن سۭتۍ تِتھے پٲٹھۍ پیش آسہِ یِوان، یِتھ پٲٹھۍ یہِ یژھان چھُ لُکھ گژھن مےٚ سۭتۍ پیش یِنۍ۔ یہِ چھُ یژھان مےٚ گژھن لُکھ دَپٕنۍ ایماندار، تیٚلہِ ما کٔرِنۍ یہِ کٲنٛسہِ سۭتۍ بے ایمٲنی کینٛہہ۔ یہِ چھُ لُکن یژھان لُکھ گژھن أمِس تعظیٖم کرٕنۍ، تیٚلہِ ما کٔرِنۍ یہِ کٲنٛسہِ تذلیٖل کینٛہہ۔ یہِ چھُ یژھان لُکھ گژھن أمِس ہر کُنہِ اعتبار معتبر سمجھِنۍ، تیٚلہِ پزِ نہٕ أمِس کٲنٛسہِ مُسلمانس تحقیٖر کرُن کینٛہہ۔ یِم چھِ ایمان چہِ نِشٲنی، مُختٔلِف احادیثن منٛز گٔنٛزرامژٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عیادتس گوٚو نبی برحق صلی اللہ علیہ وسلم أکِس جوانس، تٔمِس ٲس اَمہِ ساتہٕ جان کنی۔ سوال پرٛژھٮ۪س، کیف تجدک؟ گوٚبرا، وٕنکٮ۪ن کۄس حالت چھے ژےٚ؟ کتھ حالتس منٛز چھُے ژےٚ سۭتۍ ملاقات کران محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ چھُکھ؟ خیال تھٲیِتھ پننِس رۄبس سۭتۍ۔ مرنٕکۍ لمحات چھِ، یہِ جوان چھُ ونان، ارجو اللہ، امید چھم وحدہ لا شریک رب العالمین، امید چھم تہنٛدِ مغفرتٕچ، امید چھم سُہ چھُ اکرم الاکرمین پروردگار۔ و اخاف ذنوبی، ییٚتہِ امید چھم رۄب سٕنٛز، تتہِ چھم پٮ۪وان پنٕنۍ گۄناہ یاد، پنٕنۍ اتٕڑ یاد، پننہِ خٲمی کوتاہی یاد۔ فرموس نبی برحق صلی اللہ علیہ وسلم، لا یجتمعان فی قلب عبد فی مثل هذا الموطن۔ یِتھِس موقعس پٮ۪ٹھ ییٚمِس صاحبس دِلس منٛز یِم زٕ چیٖز جمع کرِ، وحدہ لا شریک رب العالمین، اکہِ طرفہٕ رۄب سٕنٛز اُمید، بیٚیہِ طرفہٕ پننٮ۪ن گۄنہن پٮ۪ٹھ ندامت، الا آتاہ اللہ ما یرجو، ضروٗر کرٮ۪س رب العالمین تہِ عطا ییٚمِچ أمِس اُمید چھِ۔ و آمنہ مما یخاف، تمہِ نِش دِیَس ضروٗر امُن، ییٚمیُک خوف چھُس، ییٚمیُک بیٖم چھُس۔ سلف صالح یِم سٲنۍ ٲسۍ، تِم ٲسۍ یتھ حدیث مبارکس پٮ۪ٹھ واریاہ زیادٕ غور کٔرِتھ، اکثروا ذکر ہازم اللذات، سُہ تھٲیہُن زیادٕ یاد، سُہ ما کٔڑِہُن پننہِ ذہنہٕ منٛز نٮ۪بر کینٛہہ، یُس یتھ دُنیٲوی میچھرس ژٹان چھُ۔ یُس یتھ دُنیٲوی میچھرس، دُنیاہس چھُ میچھر پنُن، اتھ چھُ مزٕ پنُن، مگر دُنیا ذہنس اندر أنِتھ اگر أسۍ یژھاو ٲخرتُک تصور ذہنس منٛز انُن، سُہ یی نہٕ کینٛہہ۔ تِکیازِ یُس جنتُک تصور پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ما لا عین رأت ولا اذن سمعت ولا خطر علی قلب بشر۔ یُس جنت نہٕ کٲنٛسے أچھ وُچھمُت چھُ، ییٚمیُک حقیٖقی تذکر کٲنٛسے کنن بوٗزمُت چھُ، ییٚمیُک حقیٖقی خیال تہِ کٲنٛسہِ ہیٚکہِ نہٕ یِتھ، یہِ دُنیا چھُنہٕ مَچھِ ہِنٛزِ پھَکہِ برابر تہِ رۄبَس نِش۔ اَتھ دُنیاہَس منٛز چھِ اَسہِ لذت محسوٗس گژھان، اَتھ چھُ اَسہِ مَزٕ لگان۔ سُہ جنت کوتاہ اعلیٰ تہٕ بالا آسہِ، یُس رب العالمیٖنَن نزلا من غفور رحیم چھُ۔ غفور الرحیم پروردگار سٕنٛدِ طرفہٕ، مہمان نواز رۄب سٕنٛدِ طرفہٕ پننٮ۪ن مہمانن خٲطرٕ تیار چھُ، پننٮ۪ن بندن خٲطرٕ تیار چھُ۔ امہِ دُنیاہُک یہِ لذت ژٹن وول کرِہُن یاد۔ یہِ نیرن وول چھُ دُنیا منٛز مستریح او مستراح منہ۔ کٲشُر ترجمہٕ، یا ؤژھٕس تھپھ، نتہٕ ؤژھ تھپھ۔ یا ؤژھٕس تھپھ، نتہٕ ؤژھ۔ سُہ کیٛاہ گوٚو؟ دُنیاہَس منٛز اوس پریشٲنی اوس ووٚنمُت، دود آسٮ۪س، دگ آسٮ۪س، عیال اوسُس، عیالٕچ پریشٲنی ٲسٕس۔ درٛاو ییٚمہِ دُنیا، ایٖمان چھُس رۄبَس پٮ۪ٹھ۔ ٲخرت کِس دۄہَس پٮ۪ٹھ گوٚو رہا یِمو پریشٲنیو نِش۔ آرام کِس گرس منٛز گوٚو دٲخٕل۔ ہُتہِ ٲس ماجہِ ژھٹھ ژھٹھ، ییٚتہِ آسہِ سۄ مٮ۪وٕ کھٮ۪وان۔ ہُتہِ ٲسٕس ژھٹھ ژھٹھ، یۄس ہۄمہِ مثال، ریاض صٲبُن مثال دِژ۔ ییٚتہِ آسہِ سۄ مٮ۪وٕ کھٮ۪وان، سۄ آسہِ کرٛٮ۪کہٕ دِوان، یا لیت قومی یعلمون۔ کاش اگر میانٮ۪ن شُرٮ۪ن پتہ لگہِ ہے، موج ہے راتھ کیُتھ ؤتھِتھ رۄبہٕ سٕنٛدِس دربارس منٛز اوٚش ہارنس مےٚ کیٛاہ میلیو۔ تِم آسہٕ ہن نہٕ تیٚلہِ کھرٛۄکھ کڑان وٕنکٮ۪ن، تِم آسہٕ ہن نہٕ تیٚلہِ کھرٛۄکھ کڑان کینٛہہ۔ کاش اگر یِمن میانٮ۪ن وٲرثن یِم پتھ کُن مےٚ ترٛٲے، خبر لگہِ ہے مےٚ کتھ کتھ نعمت، یہِ کتھ کتھ عملہِ، کوتاہ کوتاہ اجر و ثواب کوٚر عطا وحدہ لا شریک رب العالمین۔ تِم زانہٕ ہن نہٕ یِمن عملن تیٚلہِ حقیٖر۔ سٲنۍ کِنۍ گوٚو میٚژِ سۭتۍ بَریَس میٚژ، میٚژِ سۭتۍ گٔیَس، مگر یہِ گوٚو أمۍ سُنٛد روح علیٖنَس اندر دٲخل، روح چھُنہٕ مران کینٛہہ، روح چھُنہٕ مران۔ آ، ییٚلہِ أسۍ عالمِ ارواحس اندر ٲسۍ، اَسہِ چھُ تَمہِ ساتہٕ تہِ ایگریمنٹ کوٚرمُت رۄبَس سۭتۍ، بلا ؤنِتھ۔ حدیث مبارک چھُ صحیح مسلمُک، الارواح جنود مجندہ۔ یِتھ پٲٹھۍ أسۍ ییٚتٮ۪ن چھِنہ بِہِتھ، جماعت نفر 50 نفر 100، یِتھَے پٲٹھۍ چھُ روح تَتہِ بِہِتھ۔ یِتھ پٲٹھۍ أسۍ پانہٕ ؤنۍ کَتھ باتھ کَرو، یِتھَے پٲٹھۍ چھُ روح تَتہِ پننہِ آیہِ کَتھ باتھ دربارا۔ یِمن تَتہِ پانہٕ ؤنۍ مَزٕ لوٚگ، رٕژٕ کَتھٕ کَرٮ۪کھ، تِمن چھُ ییٚتہِ تہِ دُنیاہَس منٛز یار برادری بَنان، تِمن چھُ ییٚتہِ تہِ دِل لَگان، تِم چھِ ییٚتہِ توحیٖدٕچ کَتھٕے کَران۔ یِمو تَتہِ بدل کھنٛڈ ؤنۍ، تِم چھِ ییٚتہِ تہِ پَتہٕ بدلٕے کھنٛڈ۔ فما تعارف علیہا ائتلف وما تناکر علیہا اختلف۔ امہِ پتہٕ ییٚلہِ جسمس منٛز ژاو، جسم بنیو، یہِ روح روزِ نہٕ برقرار اتھ جسمس منٛز۔ أمِس چھُ اکہِ دۄہ نٮ۪بر، کل نفس ذائقۃ الموت۔ ییٚلہِ جسمس منٛز ترٛاونہٕ آو، ماجہِ آسہِ تمہِ ساتہٕ پتہ لٔجمٕژ، وۄٹھ گوٚو شِکمس منٛز، مگر أمِس بچس لٔج نہٕ پتہ۔ کِنہٕ پتہ لٔجِس؟ مگر ییٚلہِ امہِ جسمہٕ منٛز کڑنہٕ یِوان چھُ، ان للموت سکرات، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ملک الموت علیہ الصلوۃ والسلامن کٔمِس آسہِ ساروی کھۄتہٕ زیادٕ احترام کوٚرمُت؟ کٔمِس آسن احتیاط کوٚرمُت، یِمن گژھِ نہٕ میانہِ ذٔریعہٕ تھوڑا بہت تہِ تکلیف واتُن؟ تِم تہِ ٲسۍ ونان، بل الرفیق الاعلی۔ اسہِ پزِ پنُن موت یاد پاوُن، پنُن حشر، پنُن حشر۔ یِم مرنٕکۍ لمحات، یِم گژھن وٕچھِنۍ، ییٚلہِ پانس برونٛہہ کنہِ کٲنٛسہِ روح نیران آسہِ، زُو نیران آسہِ۔ وۄنۍ اگر نہٕ انسان وٕچھمُت چھُ کۄکر پوٗتِس کھش کرنٕے، وٕنہِ ٲسۍزیو سنان۔ تٔمِس چھُ پننٮ۪ن جسمہٕ کٮ۪ن تانن پٮ۪ٹھ کنٹرول لٲیِتھ، رٲوِتھ، ہاں، مواد گژھان جسمُک خٲرج۔ بول و براز چھُ خٲرج گژھان۔ علی بن ابی طالب رضی اللہ تعالیٰ عنہ ییٚلہِ غسل دِنہٕ خٲطرٕ ؤتھۍ، امہِ پتہٕ کوٚرُکھ ارادٕ، أسۍ کرو استنجا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، طبت حیا و میتا یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ حض ٲسِو زندگی منٛز تہِ پاک تہٕ صاف کٔرِتھ تھٲومٕتۍ وحدہ لا شریک رب العالمینن۔ وٕنکٮ۪ن تہِ تمام تِمو نقصو نِش صاف تہٕ پاک، یِم أکِس انسانس پیش چھِ یِوان۔ کل نفس ذائقۃ الموت۔ یہِ موتُک مزٕ، یہِ چھُ ٲسس بَرُن۔ اتھ چھِ لذت۔ یِم کرن وۄنۍ أڑۍ غلط ترجمہٕ، ہے، مزے یوت چھُ وٕچھُن تہٕ مگر مرُن چھُنہٕ کِہیٖنۍ۔ مزے چھُ وٕچھُن، ہٹہِ بۄن ووٚتھ، تتہِ کیٛاہ روٗد پتہٕ؟ کوتاہ تہِ رُت ناٹہِ پھوٚل ٲسِن، اتھ چھُ مزٕ توٚتام، یوٚتام یہِ ٲسس منٛز۔ ییٚلہِ ہٹہِ بۄن ووت، پتہٕ چھُ نستہِ تھوٚپ۔ ہاں، ییٚمہِ ساتہٕ امیُک خروج گژھِ۔ یہِ چھُ سورُے توٚتس تام رُت، یوٚتام یہِ ٲسس منٛز چھُ۔ ہٹہِ بۄن ووت، ٲسہٕ منٛز درٛاو، پتہٕ نہٕ کینٛہہ۔ اکثروا ذکر ہازم اللذات، کل نفس ذائقۃ الموت ولا تموتن الا وانتم مسلمون۔ كنت نهيتكم عن زيارة القبور فزوروها فإنها تذكركم الآخرة۔ مےٚ کریو تۄہہِ منع، قبرستان ٲسۍزیو نہٕ گژھان، وۄنۍ ٲسۍزیو گژھان۔ کمہِ غرضہٕ خٲطرٕ؟ کمہِ غرضہٕ خٲطرٕ گژھو قبرستان؟ ییٚمے تُہنٛدے ضلعُک اوس اکھ صاحب اکھ، محمد رمضان ٹاک صٲب، ریاض صٲب آسن تِمن زانان، تِم چھِ اکثر عمرہس گژھان۔ أسۍ ژاے مزارِ بقیع تِمن سۭتۍ، ددرایہِ ووٚتھ اوش۔ دوٚپُن، اکھ گۄناہ گار انسان، اکھ نابکار انسان تُلہِ اتھٕ تھوٚد، یہِ حض پننہِ زبٲنۍ پٮ۪ٹھ کھالہِ السلام علیکم یِمن صحابن متعلق، یا السلام اہل الدیار، یِہنٛدِ خٲطرٕ کرِ رۄبس زارٕ پار، میٲنۍ حیثیت چھا بہٕ منٛگہٕ صحابس خٲطرٕ مغفرت؟ مےٚ دوٚپُس، جگرا، ژٕ مہ اَن یِہُنٛد مقام و مرتبہٕ ذہنس منٛز کینٛہہ، ژٕ اَن پنٕنۍ خٲمی ذہنس منٛز۔ ژٕ وَن، ییٚلہِ عثمان غنی رضی اللہ تعالیٰ عنہس پیوٚو میٚژِ منٛز شرٛوپُن، أسۍ کٕم گٔے؟ ییٚلہِ علی بن ابی طالب رضی اللہ تعالیٰ عنہ میٚژِ منٛز شرٛوپیو، أسۍ کٕم گٔے؟ اَسہِ نا پَزن تیٚلہِ زٔمیٖنَس پٮ۪ٹھ وۄٹہٕ تُلنہِ؟ نہ، اَسہِ پَزن تیٚلہِ زٔمیٖنَس پٮ۪ٹھ وۄٹہٕ تُلنہِ۔ یِمن صالحیٖنن خٲطرٕ دُعا منٛگُن، یہِ قبرستان کہِ زیارتُک دُعا پرُن، یہِ چھِ اَسہِ پننہِ اجرٕچ ضروٗرت، اَسہِ آسہِ ثوابٕچ ضروٗرت۔ تِم چھِ رب العالمینن رضی اللہ عنہم ورضوا عنہ بنٲومٕتۍ۔ فإنها تذكركم الآخرة۔ وۄنۍ اگر أسۍ قبرستان گٔے، پوٚز ؤنِو، تَتہِ کُس دربار کران أسۍ؟ رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ قبرِ پٮ۪ٹھ تشریف فرما، صحابہ ٲسۍ سۭتۍ، اکھ نظر تُلان آسمانس کُن، بیٛاکھ نظر دِوان زٔمیٖنس کُن، دستِ مبارکس اندر چھِ ہَڈِ کِچ رٕکھ دِوان۔ امہِ پتہٕ ووٚنُکھ سُہ سورُے حدیث مبارک، یتھ منٛز زُو کڑنُک تذکرٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ چھُ ملک الموت أکِس مومنس تہٕ أکِس کٲفرس زُو کڑان۔ تِمو تہِ کوٚر قبرِ پٮ۪ٹھ تذکرٕ۔ أسۍ تہِ چھِ کران تذکرٕ قبرِ پٮ۪ٹھ۔ تُہۍ پٲیِو یاد، أسۍ کیٛاہ چھِ وَنان؟ اَسہِ چھا قبر وٕچھِتھ پَنُن ٲخرت یاد پٮ۪وان؟ اَسہِ چھا قبر وٕچھِتھ یہِ خیال یِوان، یہِ چھُ میون مول، یہِ چھُ میون بٕڈِبب، ییٚلہِ نہٕ یہِ روٗد ییٚتہِ، بہٕ کیٛازِ ژور زٔمیٖنہِ پایہِ پٮ۪ٹھ بٲیِس سۭتۍ لڑٲے، نیٚچوِس سۭتۍ لڑٲے، ہمسایس سۭتۍ لڑٲے؟ ییٚلہِ نہٕ ہُمو کھیوٚو، بہٕ کیٛاہ کھٮ۪مس؟ ییٚلہِ نہٕ ہُمو کھیوٚو، بہٕ کیٛاہ کھٮ۪مس؟ فَإِنَّهَا تُذَكِّرُكُمُ الْآخِرَةَ۔ قبر وٕچھِو، آخرت پیٚیِوٕ یاد۔ یۄس قبر وٕچھِتھ عثمان غنی رضی اللہ تعالیٰ عنہ ساروی کھۄتہٕ زیادٕ اوٚش ٲسۍ ہاران۔ ییٚلہِ پننیو یارو پرٛژھ، نہ حض، تُہۍ چھِو جنتُک تذکرٕ پران، یوٗت چھُو نہٕ واتان کینٛہہ۔ جہنمُک تذکرٕ یِوان، یوٗت چھُو نہٕ واتان کینٛہہ۔ توحیٖدُک تذکرٕ، یوٗت نہٕ واتان کینٛہہ، یوٗت تُہۍ قبر وٕچھِتھ واتان چھِو۔ فرمونُکھ، میانیو یارو، مےٚ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ قبر چھُ گۄڈٕنیُک پڑاو، گۄڈٕنیُک ہیڈ پوو، گۄڈٕنیُک منزل آخرت کیو منازلو اندر۔ آخرت کیو گرو منٛز گۄڈٕنیُک گرٕ۔ ییٚمِس اتہِ آسٲنی، تٔمِس یُس امہِ پتہٕ مرحلہٕ آسہِ، سُہ آسہِ امہِ کھۄتہٕ آسان۔ ییٚمِس اتہِ پکڑ لٔج، ییٚمِس اتہِ پٮ۪ٹھٕ ٹاسراے لٔج، تٔمِس یُس امہِ پتہٕ مقام تہٕ مرحلہٕ آسہِ، سُہ آسہِ تمہِ کھۄتہٕ زیادٕ اشد۔ سُہ آسہِ تمہِ کھۄتہٕ زیادٕ اشد۔ مرنہٕ وِزِ چھُ انسانس پتہ لگان، بہٕ کوکُن چھُس۔ مرنہٕ چھُ انسانس پتہ لگان، بہٕ چھُسا جنتیو منٛز کِنہٕ قبرِ ترٲوِتھ چھُس وارٕ تٲکیٖدن جنتُک مقام یِوان ہاونہٕ، ہُہ چھُ چٲنۍ جاے۔ یا جہنمُک ٹھِکانہٕ یِوان ہاونہٕ، اللہ تعالیٰ بچٲوِتھ، ہُہ چھُ چٲنۍ جاے۔ یہِ چھُ أمِس مرن مرنٕے فِکرِ۔ فرعونس ییٚلہِ فِکرِ توٚر، تٔمۍ کیٛاہ ژٔکۍ کرٛٮ۪کھ؟ آمنت برب موسیٰ۔ دوٚپُس، الآن وقد عصیت من قبل۔ وۄنۍ چلہِ نہٕ۔ ان اللہ یقبل توبۃ العبد ما لم یغرغر۔ ملک الموت علیہ الصلوۃ والسلام وٕچھ أچھو، زُوَس لوٚگ دَرٕ، وۄنۍ زارٕ پارٕ کرُن، وۄنۍ پایَس پیوٚن، وۄنۍ رۄبَس معٲفی منٛگنہِ۔ اَتھ چھُنہٕ وۄنۍ ہِشر کانٛہہ، اَتھ چھُنہٕ وۄنۍ فٲیدٕ کانٛہہ۔ أتھۍ ووٚنوٕ تۄہہِ، یہِ گوٚو گرٛیٚکہِ وِزِ ژٮ۪تَس نوٗن پیوٚن۔ وۄنۍ پیوٚم گرٛیٚکہِ وِزِ ژٮ۪تَس نوٗن، مگر اَتھ چھُنہٕ فٲیدٕ۔ بہٕ اوسُس عرض کران، یِم سٲنۍ سلف ٲسۍ، یِم صحابہٕ ٲسۍ، تابعین تہٕ تبع تابعین ٲسۍ، تِم ٲسۍ زندگی ہٕنٛدِس ہر کُنہِ معاملس منٛز گۄڈٕ خیال تھٲیِتھ، اما سنا سانہِ ٲخرتُک چھُ اتھ منٛز فٲیدٕ کِنہٕ نہٕ؟ اما سنا یۄس یِنہٕ واجِنۍ زندگی چھےٚ، یہِ چھا تمہِ خٲطرٕ بہتر کِنہٕ نہٕ؟ یہِ چھا بہتر کِنہٕ نہٕ؟ تِم ٲسۍ رب العالمینس زارٕ پارٕ کران، رۄبا، سانہِ زندگی ہُنٛد ساروی کھۄتہٕ بہتریٖن دۄہ گژھِ آسُن، یُس مرنُک دۄہ آسہِ، سُہ گژھِ ساروی کھۄتہٕ زیادٕ بہتر دۄہ آسُن۔ سانہِ زندگی ہُنٛد بہتریٖن ساعت گژھِ آسُن سُہ، ییٚمہِ ساتہٕ أسۍ رۄبا چون دیٖدار کرو۔ کیٛازِ یہِ چھُ ساروی کھۄتہٕ بوٚڑ انعام رۄب سٕنٛدِ طرفہٕ جنتین خٲطرٕ۔ ساروی کھۄتہٕ بوٚڑ انعام۔ تِم ٲسۍ رۄبس زارٕ پار کران، ساروی کھۄتہٕ بہتر دۄہ گژھِ آسُن یوم نلقاک، ییٚمہِ ساتہٕ ژےٚ سۭتۍ مُلاقات کرو۔ گوٚو تِہُنٛد خیال، تِہُنٛد تصوُر ٲسۍ، تِم ٲسۍ حسنِ خاتمہٕکۍ متمنی، تمنا کران سون خاتمہٕ گژھِ گژھُن اسلامس پٮ۪ٹھ، ایمانس پٮ۪ٹھ، رۄبہٕ سٕنٛزن فرما بردٲرین پٮ۪ٹھ۔ ییٚمہِ دُنیا نیران نیران گژھِ زیٚوِ پٮ۪ٹھ آسُن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کلمہٕ چھُنہٕ پرنُے یوت کینٛہہ، أسۍ چھِ کٲشِرۍ پران یہِ واریاہ۔ اللہ تعالیٰ کٔرِن شوکت صٲبس مغفرت، سُہ اوس ونان کوٗٹۍ کلمہٕ نہٕ۔ یہِ ووٚن لا الہ الا اللہ، امیُک مطلب گوٚو، اَسہِ چھُ أکِس رۄبس سجدٕ کرُن۔ اَسہِ چھُ اہلِ حدیثن پننِس پانس اکھ دھوکہٕ لوٚگمُت اکھ، یا أسۍ چھِ پننِس پانس دھوکہٕ دِوان۔ أسۍ چھِ موحد، أسۍ چھِنہٕ شرک کران کینٛہہ، أسۍ چھِ جنتس۔ کیٛازِ توحید گوٚو رۄبس ورٲے کرُن نہٕ بیٚیِس عبادت۔ نہ، توحید گوٚو نہٕ یہِ کینٛہہ۔ توحید گوٚو رۄبسٕے یوت کرو عبادت، تٔمِس سۭتۍ کرو نہٕ بیٚیِس کینٛہہ۔ یہِ گوٚو توحید۔ نتہٕ کرو نہٕ بیٚیِس تہِ کِہیٖنۍ، رۄبس تہِ کرو نہٕ کِہیٖنۍ، یہِ چھُنہٕ توحید۔ رۄبس ورٲے کرو نہٕ بیٚیِس عبادت کِہیٖنۍ، رۄب سٕنٛز تہِ کرو نہٕ عبادتٕے، نٮ۪ماز تہِ پرہوس نہٕ، زکوٰۃ تہِ دِموٕے نہٕ۔ أسۍ چھِ موحد، أسۍ چھِنہٕ شرک کرنٕے، أسۍ چھِنہٕ فلٲنِس فِستٲنِس منٛگنٕے، نہ۔ نہ۔ توحید گوٚو یہِ، رۄبس کرو عبادت، بیٚیہِ کرو نہٕ تٔمِس سۭتۍ کٲنٛسے عبادت۔ وۄنۍ چھِ أسۍ دھوکہٕ لگان واریاہن اہلِ حدیثن، أسۍ چھِ موحد، أسۍ چھِنہٕ رۄبس ورٲے بیٚیہِ کٲنٛسہِ عبادت کران۔ نہ، رۄبس کٔرِو عبادت، پتہٕ مہ کٔرِو بیٚیِس کینٛہہ۔ نہ تیٚلہِ نہٕ کٲنٛسے دۄیو منٛز کٔرِو، تیٚلہِ چھُنہٕ اسلام تہٕ ایمان تہٕ توحید۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین کٔرِن سٲنۍ دِل منور ایمان سۭتۍ، رب العالمین کٔرِن سٲنۍ دِل منور توحید سۭتۍ، رۄب سجٲیِن سانٮ۪ن عملن سنتو سۭتۍ۔ رۄبس زارٕ پار چھِ کران۔ ییٚتٮ۪س چھِ 1200 رۄپیہِ اکھ صاحب سوزان، دعایہِ شفا خٲطرٕ رۄبس زارپار چھِ کران۔ بیمار دٲری چھس گرس اندر، رب العالمین شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ رۄبا، یِم سٲنۍ والدین گُزریمٕتۍ، رۄبا، تِمن کر مغفرت۔ رب العالمین، یِم سٲنۍ ذمہٕ دار، رب العالمین، زارپار چھِ کران، یِہنٛز یہِ کوٗشش تھاو قبوٗل۔ رب العالمین، یِہُنٛد یہِ تگ دو کر قبوٗل۔ رب العالمین، امیُک نعم البدل کٔرۍزٮ۪کھ دُنیاہس اندر تہِ عطا، ٲخرتس اندر تہِ عطا۔ رۄبا، زارپار چھِ کران، اسہِ پوشنٲوزِ پننٮ۪ن علماء کرامن ہُنٛد سایہِ۔ رۄبا، یِہنٛدِس علمس کر ہُرٮ۪ر۔ رب العالمین، تمام شرو نِش تھاوُکھ محفوٗظ۔ رۄبا، تمام شرو نِش تھاوُکھ محفوٗظ۔ رۄبا، زارپار چھِ کران، شیطٲنی خیالو، شیطٲنی وسواسو نِش تھاو محفوٗظ۔ رۄبا، ایٖمانس پٮ۪ٹھ کر استقامت عطا۔ رۄبا، زارپار چھِ کران تمام تِمن خٲرن ہُنٛد، یِہُنٛد زارپار کران اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبا، پناہ چھِ منگان تمام تِمو شرو نِش، یِمو نِش پناہ منگان ٲسۍ نبی برحق صلی اللہ علیہ وسلم۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين فاستغفروه إنه هو الغفور الرحيم. والسلام عليكم ورحمة الله وبركاته.